ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله الذي جاء إلينا بالحق والصدق والهدى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. وقال النبي صلى الله عليه وآله وسلم: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به، أو كما قال صلى الله عليه وسلم. صدق الله العلي العظيم وبلغنا رسوله النبي الكريم الأمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. معزز سامعین کرام، حاضرین مجلس، علاقے ناگرادکھا تہٕ ییٚمہِ کٮ۪ن مضافاتن منٛز لسن بسن وٲلۍ تمام باشندگان تہٕ ییٚمہِ مقامی مرکزٕکۍ تمام وابستگان، مقتدیان، منتظمین، ہمسایگان، امام صٲب، خطیب صٲب، بٲنٛگۍ صٲب، باقی پروگرام انعقاد کرن وٲلۍ تمام خدمت گزاران، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ۔ اللہ تعالیٰ سُنٛد فضل کرم، احسان چھُ تاحال شٲمِلِ حال، وقتاً فوقتاً چھُ اَسہِ توفیق دِوان یِم مجالس منعقد کرنُک۔ ییٚمہِ مجلس باپتھ وقتِ آغاز پٮ۪ٹھ وُنیُک تام یہِ کینٛژھا تۄہہِ بستی والیو، گامہٕ والیو، جوانو، بزرگو، امام صٲبنِس قیادتس منٛز، یِہنٛدِس مشورس تحت یہِ کینٛژھا تۄہہِ خدمت کٔروٕ، اللہ تعالیٰ کٔرِن قبوٗل۔ اتھ منٛز یِمو رۄپیہِ 10 دِژٕ، یِمو خرچو، یِمو ورتو، یِمو اوٚن، یِمو روٚن، پاکنو، کھیوٚو تہٕ کھیٛاونو، اللہ تعالیٰ کٔرِن سارنٕے قبوٗل۔ اللہ تعالیٰ کٔرِن تۄہہِ اتھ نعم البدل عطا۔ یِمو عزیٖزو چھُ مےٚ کینٛہہ کال برونٛٹھ میٲنِس موبایلَس پٮ۪ٹھ أکِس موضوٗعَس پٮ۪ٹھ گُفتگوٗ کرنہٕ خٲطرٕ تقاضہٕ کوٚرمُت۔ بہٕ کرٕ کوٗشِش تٔتھۍ تُہنٛدِس تقاضس تحت تۄہہِ سۭتۍ کینٛہہ گُزٲرِشات کرنٕکۍ۔ البتہ تقریباً پیٚیہِ تۄہہِ سارنٕے مِزاج بدلاوُن۔ مِزاج بدلاوُن مطلب گوٚو یہِ، اگر دوس زٕ چکرس نیرن، پتہٕ بیٚہن ہُتٮ۪ن ژوٗنٛٹھۍ کُلِس تل یا سڑکہِ اندس کُنہِ جایہِ، أتی چھِ کتھا کتھا کران، اوٚڑ گنٹہ گُزریو أتھۍ سۭتۍ۔ تتھ چھِ ونان ٹایم پاس کرُن۔ وقتا گُزور، ٹایم پاس کوٚر اپٲری أتھۍ سۭتۍ، وۄتھان تہٕ یِن واپس۔ مگر تُہۍ گٔژھِو نہٕ مسجد پاکس منٛز تتھ موڈس منٛز آسٕنۍ کینٛہہ۔ یہِ چھُنہٕ ٹایم پاس کرنُک وقت کینٛہہ۔ ییٚتہِ چھُ آنچن حساب ہیوٚن، آنچن حساب دیُن۔ تھاو سا، تھاو سا، تھاو سا، تھاو سا۔ بہٕ نہ زانٕے نہٕ یِم چیٖز۔ تُل سا۔ چلو ووٚتھ نکھٕ۔ یہِ تہٕ فون یوٗرۍ اَتھ منٛز چھیڑِ کانٛہہ۔ تھاو۔ یہِ چھُ فون۔ وۄنۍ تھاوہون بنٛد کٔرِتھ، أتی گوٚو ٹھیٖک۔ لہذا تۄہہِ پیٚیہِ مزاج پنُن بدلاوُن، یُس تُہۍ ییٚتٮ۪ن بِہِتھ چھِو۔ تُہۍ یِیِو ییٚتہِ کٮ۪ن جامن منٛز، مٔشیٖدِ ہٕنٛدٮ۪ن جامن منٛز۔ تُہۍ چھِو نٮ۪صٕف زیادٕ وٕنہِ بازٕرۍ جامن منٛز، نیٚبرِمٮ۪ن جامن منٛز۔ أڑۍ کلہٕ چھِ نٮ۪بر کُنُے وٕنہِ تہِ، مگر تُہۍ یِیِو اَنٛد ہٮ۪تھ مٔشیٖدِ منٛز، روح تہِ، بدن تہِ، نرِ زنٛگ تہِ، شعوٗر تہِ، حٮ۪س ہوش، تُہۍ یِیِو سیوٚد سٲری مٔشیٖدِ منٛز۔ تُہۍ چھِو نہٕ آمٕتۍ یوں ہی نظر دِنہِ یور کینٛہہ۔ تۄہے چھُو کوٚرمُت، گامہٕ وٲلۍ تہِ چھِو تُہی، محلہٕ وٲلۍ تہِ تُہی، مُنتظِم تہِ تُہی تہٕ مُقتدی تہِ تُہی۔ تۄہے چھُو تھٔکِتھ کوٚرمُت پروگرام، محنت کٔروٕ، رۄپیہِ 10 خرچایوٕ اَتھ پٮ۪ٹھ، اَتھ کٔرِو دام وصوٗل۔ لہذا حٮ۪سہٕ سان بِہِو، ہوشہٕ سان بِہِو، بیدٲری سان بِہِو، ذمہٕ دٲری سان بِہِو، بلکہِ بِہِو تُہۍ یہِ یَس تہٕ پَژھ ہٮ۪تھ کہِ أسۍ چھِنہٕ نعوذ باللہ من ذالک ہنٛگہٕ منٛگہٕ ژھٔری بِہِتھ کینٛہہ۔ أسۍ چھِ کُنہِ مرکزس سۭتۍ گٔنڈِتھ بِہِتھ، أسۍ چھِ کُنہِ ذات کِس عقیٖدتس منٛز آمٕتۍ، گرٕ بار، مٲدان، کھاہ، دُکان ترٲوِتھ۔ أسۍ چھِ دُنیا ترٲوِتھ آمٕتۍ کٲنٛسہِ یارٕ سٕنٛز یارزِ منٛز بیٚہنہِ۔ أسۍ چھِ دُنیا ترٲوِتھ آمٕتۍ وٕنکیٚنس کٲنٛسہِ معشوق سٕنٛدِ شوقہٕ، أسۍ چھِ آمٕتۍ کٲنٛسہِ محبوب سٕنٛدِ حُبہٕ، أسۍ چھِ آمٕتۍ حُسنِ عقیٖدت ہٮ۪تھ، حُسنِ عقیٖدتٕچ ڈٲلۍ ہٮ۪تھ، دِلس منٛز، دامنس منٛز، چشمن منٛز، اتھن منٛز، پننہِ پننہِ حسب و حیثیت در خدمت حضرت نبی کریم صلی اللہ علیہ وسلم۔ بیٚیہِ پیٚیہِ تۄہہِ یہِ ژٮ۪تس تھاوُن۔ خبر تکُر پہن ما گژھِ۔ گۄڈٕ پرٛٮ۪تھ مجلس منٛز تہٕ پرٛٮ۪تھ مسجد منٛز۔ اگر ییٚتٮ۪ن أسۍ نفر 50 بِہِتھ چھِ، کٔژ؟ ملک چھِ اَسہِ سۭتۍ 100 کم سے کم۔ چھِنہ؟ پرٛٮ۪تھ کٲنٛسہِ چھِنہ زٕ زٕ؟ اکھ دٔچھنِس پھیٚکِس پٮ۪ٹھ۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ اَسہِ اوس یہِ تہِ وٕچھُن، خۄدا صٲبنِس گرس منٛز، نبی صٲبنہِ مجلس منٛز صلی اللہ علیہ وسلم، یِمن پننٮ۪ن ملکن تھی أسۍ کِتھ پٲٹھۍ بیٚہمو، أسۍ کِتھ پٲٹھۍ گژھِ آسٕنۍ۔ مےٚ دیٖزیو معٲفی یہِ کتھ کرنس، تُہۍ چھِو مےٚ سٲری عزیٖز۔ یِژھ شفقت مےٚ یہِ کتھ کرنس منٛز تۄہہِ سۭتۍ چھِ، تِژھ یِن مےٚ پانس بکار۔ مجلس منٛز یِنہٕ خٲطرٕ، مجلس منٛز بیٚہنہٕ خٲطرٕ گژھِ رژھ کھنٛڈ لباسُک تہِ انتخاب کرُن۔ اتھ پٮ۪ٹھ گژھِ رژھ کھنٛڈ خیال تھاوُن۔ 1000 درجہِ بہتر گژھِ یہِ، اگر یِمن مجالسن منٛز تُہۍ قمیٖض شلوار لٲگِتھ یِوان ٲسِو۔ یہِ چھِ گوٚبُر میٲنۍ نصیحت، یُتھ نہٕ کٲنٛسہِ بُرٕ لگہِ، یُتھ نہٕ کٲنٛسہِ تۄہہِ دِل کٲنٛسہِ، بہٕ چھُس معٲفی منٛگان اگر کٲنٛسہِ دِلس لگہِ۔ 1000 بہتر گژھِ، کوٗشِش گژھِ کرٕنۍ۔ آز چھِو تُہۍ آمٕتۍ، تُہۍ چھِو آز یِتھے پٲٹھۍ نبی صٲبس قبوٗل صلی اللہ علیہ وسلم۔ مےٚ چھُ تُہنٛدِ کھۄتہٕ زیادٕ پژھ۔ پنُن پیغمبر صٲب صلی اللہ علیہ وسلم چھُ تیوٗت رفیٖق تہٕ شفیٖق، تِم کرن یِتھے پٲٹھۍ قبوٗل تۄہہِ، مےٚ برونٛٹھ کرن تۄہے قبوٗل۔ مگر مجلسہِ ہُنٛد پاس تھاوُن، میلاد شریفُک پاس تھاوُن، پننہِ حسنِ عقیدتُک پاس تھاوُن، اتھ منٛز گژھِ کوٗشش کرٕنۍ سیوٚد سمپل قمیض شلوارن لاگٕنۍ، کلس ٹوپِن تھاوٕنۍ۔ یہِ چھُ مجلسہِ ہٕنٛدِ زیٖنتُک اکھ حصہٕ۔ یہِ چھُ مجلسہِ ہٕنٛدِ شوٗبہِ ہُنٛد اکھ حصہٕ۔ یِتھ پٲٹھۍ چھِ مجلس سجان۔ نتہٕ چھُ باسان یہِ کھیولا بِہِتھ کتٮ۪ن مٲدانس منٛز، کانٛہہ کٲنٛسہِ سۭتۍ نہٕ۔ تِتھ پٲٹھۍ گژھِ نہٕ آسُن کینٛہہ۔ یتھ مجلس منٛز چھِنہٕ زیادٕ وۄڈنٔنی شوٗبان کینٛہہ۔ یتھ مجلس منٛز چھِنہٕ زیادٕ کھاہ پلون منٛز شوٗبان کینٛہہ۔ اگر مےٚ تُہۍ معٲفی دِیِو، یتھ مجلس چھُ جمعہ کھۄتہٕ زیادٕ اہتمام۔ یتھ مجلس چھُ جمعہ کھۄتہٕ زیادٕ اہتمام۔ لہذا آیندٕ کرٕ بہٕ گُزٲرِش تۄہہِ، بہٕ چھُس ییٚتہِ زیُٹھ بوے، بس۔ مےٚ چھُ سخ تکلیف گژھان ییٚلہِ یِم بٔڑۍ بٔڑۍ القاب تُہۍ ونان چھِو، پتہٕ چھُ یَو، پتہٕ چھُ ٹٮ۪و، پتہٕ چھُ کیٛاہ تام، پتہٕ چھُ کیٛاہ تام۔ مجھے بڑی تکلیف اس سے ہوتی ہے۔ وۄنۍ شاہنواز صٲب گۄڈٕنِکۍ پھِرِ یور آمُت آسہِ ہے، بہٕ زانن واریاہ سُلہِ پٮ۪ٹھ، اَسہِ ٲس برونٛہہ کالہِ ٲسۍ آسان اِکوَٹَے۔ وۄنۍ یہِ گۄڈٕنِکۍ پھِرِ آز یور آمُت آسہِ ہے تہٕ بہٕ ہٮ۪مہٕ ہا أمِس تہِ حِساب أتھی نقدٕے۔ تہٕ پتہٕ سمکھس بہٕ ژیٖرۍ، بہٕ کرٕ تٔمِس سۭتۍ نکھٕ ووٚتھ۔ یِتھ پٲٹھۍ ترٛاوَن نہٕ یَلہٕ کینٛہہ۔ مُمکِن چھُ اگر یَتھ پٮ۪ٹھ چلان آسہِ، تیٚلہِ واتہِ تٔمِس یہِ کَتھ تہِ۔ اور مےٚ چھِ یہِ اُمید، ییٚلہِ سُہ بوزِ، سُہ گژھِ خۄش۔ عربی زبٲنۍ منٛز چھُ اکھ ضٲبطہٕ، کبرنا موت الکبرا۔ اتھ چھِ ونان زمیٖندار پٲٹھۍ، زیُٹھ کٔمۍ بنووُکھ مودیو؟ کیٛاہ؟ زیُٹھ کٔمۍ بنووُکھ مودیو؟ مودیو۔ موٗدۍ گٔے یِم موٗدۍ، قبرن ژاے۔ ییٚلہِ گرس منٛز زیُٹھ اوس، یُس سٲرسٕے گرس واتان اوس، تٔمۍ رٔٹ قبر، تٔمۍ رٔٹ۔ وۄنۍ لوٚگ گرٕ انٲڑِس اَتھِ۔ یُس نہٕ زیُٹھ شوٗبہِ ہے، سُہ بنیو زیُٹھ۔ وۄنۍ کَمہِ سۭتۍ بنیو زیُٹھ یہِ؟ یُس گرُک زیُٹھ اوس، تٔمۍ رٔٹ قبر، ہُہ بنیو زیُٹھ۔ أتھۍ ٲسۍ وَنان کٲشِر پٲٹھۍ، زٔمیٖندار پٲٹھۍ، "ہے، زیُٹھ کٔمۍ بنووُکھ مودیو؟" موٗدۍ گٔے یِم پتھ کُن موٗدۍ۔ عربی پٲٹھۍ چھُ کبرنا موت الکبرا۔ أسۍ بنٲے ہنٛگتہٕ منٛگٕکۍ بٔڑۍ تِمو، یِم ییٚتہِ شوٗبہان بٔڑۍ۔ تِمو رچہِ قبرٕ، تِمو رٔٹۍ مقبر۔ أسۍ گٔے ہنٛگتہٕ منٛگہٕ بٔڑۍ بٔنِتھ۔ ہسا بوٚڑ اوس مشتاق صٲبِ خان، شوٗبہِ ہا ممبرس پٮ۪ٹھ بوٚڑ میٖر واعظا۔ اچھا، بوٚڑ اوس علامہ بخٲری صٲب، علامہ اندرٲبی صٲب، ڈاکٹر قاضی نثار صٲب، یِم ٲسۍ بٔڑۍ اُمتٕکۍ، یِم ٲسۍ شوٗبان یِمن ممبرن پٮ۪ٹھ۔ تِمو رچہِ قبرٕ۔ وۄنۍ ییٚلہِ تِمو قبرٕ لجہِ، أسۍ بنے ہنٛگہٕ منٛگہٕ بٔڑۍ ژھٹہِ سۭتۍ۔ کٔمِس عالمس متعلق چھُ یہِ حضوٗرو فرمومُت، "من زار عالما فکأنما زارنی"؟ یہِ چھا سہل ونُن؟ یہِ چھا سہل ونُن؟ یہِ چھا سہل ونُن؟ عٲلمہٕ سُنٛد روے وٕچھُن، پیغمبر صٲبُن روے چھا سہل ونُن؟ یہِ گوٚژھ شاہ ہمدانہ صٲب برونٛٹھ کنہِ آسُن۔ یہِ گوٚژھ شاہ ہمدان صٲبا ہیوٗ برونٛٹھ کنہِ آسُن، توتہِ گٔیے کتھا۔ یہِ گوٚژھ بابا داوودِ خٲکی صٲبا ہیوٗ برونٛٹھ کنہِ آسُن، توتہِ گٔیے کتھا۔ ہاں؟ یہِ گوٚژھ علامہ بخٲری صٲبا ہیوٗ آسُن، توتہِ گٔیے کتھا۔ یہِ اوس پُلوامیُک علامہ اندرٲبی صٲبا ہیوٗ آسُن، توتہِ گٔیے کتھا۔ یہِ گوٚژھ میٖرک صٲبا ہیوٗ آسُن، توتہِ گٔیے کتھا۔ لہذا پرٛٮ۪تھ کٲنٛسہِ حماس شُماس چھُنہٕ، اَمہِ خٲطرٕ گٔے معذرت۔ بہٕ چھُس کنن تھپھ کٔرِتھ ونان، اگر کٲنٛسہِ گُمان آسہِ، بہٕ چھُس نہٕ۔ بہٕ چھُس نہٕ، کیازِ بہٕ ہٮ۪کہٕ نہٕ ویترٲوِتھ یہِ کینٛہہ، تہٕ بہٕ ہٮ۪کہٕ نہٕ پگاہ پیترٲوِتھ تہِ یہِ کینٛہہ۔ ہاں، طالب علم چھُس ضروٗر۔ وۄنۍ لوگوس تۄہہِ چٲرۍ حظ واز پرنس، نتہٕ چھِ مےٚ کٲم، بہٕ چھُس کالجس منٛز پرناوان، بہٕ چھُس مُدرِس۔ لہذا یِمن اقدارن گژھِ رٲچھ کرٕنۍ، ویلیوَن گژھِ رٲچھ کرٕنۍ، ادبس گژھِ رٲچھ کرٕنۍ، پننِس تہذیٖبس، ثقافتس، تمدنس، سماجس، اتھ گژھِ رٲچھ کرٕنۍ۔ انسان گژھِ نہٕ یٲگی بنُن۔ ہے وَلہٕ وۄنۍ کیٛاہ گژھِ امہِ سۭتۍ؟ نہ۔ یہِ یَلہٕ مِزاج گژھِ نہٕ زیادٕ روزُن، مِزاج سنبھٲلِتھ گژھِ روزُن۔ یتھ مجلسہِ اکھ گوٚو خرچ کرُن، پونٛسہٕ خرچاوُن، بتہٕ رنُن، پٔژھۍ کھیاوٕنۍ، ماز ژھارُن، زیُن ژھارُن، اکھ پہلو چھُ سُہ۔ بیٛاکھ پہلو چھُ خرچاوُن نہٕ مالہٕ لاگنہِ، یہِ تہِ چھُ اکھ پہلو۔ بیٛاکھ پہلو چھُ خرچاوُن یِم مہمان انوکھ ناد دِتھ، دعوت دِتھ، تِمن کرایہِ دِنۍ، یہِ تہِ چھُ اکھ خرچہٕ۔ اتھ سۭتۍ سۭتۍ چھُ اکھ اہم چیٖز یُس نہٕ اَسہِ یِمن پننٮ۪ن مجالسن منٛز فراموش کرُن پزِ، لٲزمن پزِ تتھ پٮ۪ٹھ خیال کرُن کہِ أسۍ ییٚلہِ مجلس منٛز ژاے، یہِ لباس گوٚژھ مجلس لایق آسُن۔ لباس گژھِ مجلس لایق آسُن۔ نبی صٲبٕنۍ مجلس چھِ صلی اللہ علیہ وسلم، اتھ منٛز گوٚژھ نہٕ ریڈٕ وٲلۍ قٕصہٕ آسُن کینٛہہ، اتھ منٛز گوٚژھ نہٕ بازٕرۍ قٕصہٕ آسُن کینٛہہ، اتھ منٛز گژھِ نہٕ پٹرِ ہٕنٛدۍ خدٕ خال آسٕنۍ کینٛہہ۔ یِتھ پٲٹھۍ أسۍ چکرس نیران چھِ یار زٕ اپٲرۍ سڑکہِ سڑکہِ دُکانس تام، پتہٕ آے تورٕ واپس۔ تتھ گژھنس تہٕ یوٚت گژھنس گژھِ امتیاز آسُن، اتھ گژھِ فرق آسٕنۍ۔ کیازِ سانٮ۪ن پھیکٮ۪ن دۄن پٮ۪ٹھ یِم ملک زٕ چھِ، یِم گژھن ییٚتہِ تھٔکِتھ نیرٕنۍ، نہ کہِ یِم گژھن شکایت ہٮ۪تھ نیرٕنۍ۔ بہٕ تھاوٕ اُمید اکھ یہِ کہِ تۄہہِ لگہِ نہٕ میٲنۍ کتھ دِلس کینٛہہ۔ بہٕ تھاوٕ یہِ اُمید، بیٚیہِ تھاوٕ یہِ اُمید تہِ، ییٚلہِ فٔردر خۄدا صٲب تۄہہِ یژھِ گرِ اصل پٲٹھۍ شیٖرِتھ سجٲوِتھ، پان سجٲوِتھ، سادٕ قمیٖض شلوار ہنا لاگٕنۍ، بیٚیہِ کلس ٹوپہِ ہن تھاوٕنۍ۔ ادٕ اژُن مسجد پاکس منٛز بڑٕ ادبہٕ سان، نرمی سان، خشوع خضوع سان، ندامت سان، ذوق سان، شوق سان، تاکہ اللہ تعالیٰ ترٛاوِ سانٮ۪ن دِلن ہٕنٛز دارِ یَلہٕ۔ اللہ تعالیٰ کٔرِنو مالا مال، بیٚیہِ کٔرِنو نٔنۍ دستگیٖری، تُہنٛزن جوٲنین کٔرِن رٲچھ تہٕ تُہنٛدِس کارس بارس کٔرِن رٲچھ، بیٚیہِ کٔرِنو نیک تہٕ حلال وتہِ پرٛٮ۪تھ رنگہٕ برکت۔ آیت کریمہ چھِ بڑٕ مشہوٗر، چونکہ یِمو چھُ مےٚ تقاضہٕ یی کوٚرمُت، لہذا کرٕ بہٕ یِہوٚے کتھ۔ یِمو چھُ لیوٗکھمُت مےٚ حضور نبی اکرم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس سیرت مبارکس منٛز، ؤنۍ تو حض اَسہِ پیٚٹھۍ پیٚٹھۍ کینٛہہ تِم زٕ ترٛےٚ گوشہِ، زٕ ترٛےٚ گوشہِ، ییٚمہِ سۭتۍ یہِ سون نوجوان اکھ گژھِ ہے دیٖنس کُن راغب، رغبت پھیرِہس دیٖنٕچ، بیٚیہِ ہُرِہس مزید ٹاٹھہِ نیار، مزید محبت ہُرِہس، ادب ییہس، شعور ییہس، اور اکھ رُت تہٕ نُندٕ بون شوٗبہِ دار مسلمان بنہِ ہے یہِ۔ وٕچھِو سا گوٚبُر، أسۍ ییٚلہِ وَنو، أسۍ کَرو میٖلاد شریٖفٕچ مجلس، ٹھیٖک؟ حضور صلی اللہ علیہ وآلہ وسلمو چھُ تِہنٛزِ ظٲہری سیرتُک آغاز گوٚو شبِ میٖلادس پٮ۪ٹھٕے۔ یُس تِہُنٛد شبِ میٖلاد اوس، أتھۍ شبِ میٖلادس پٮ۪ٹھٕے گوٚو تِہنٛدِ ظٲہری سیرتُک آغاز۔ اور پننہِ، یہِ چھِ بظٲہر لۄکٕٹ کتھ، مگر چھےٚ یہِ واریاہ بٔڑ کتھ۔ اڑٮ۪ن مولوی حضراتن چھُنہٕ وُنہِ 1400 وُہٕرۍ تہِ یہِ مسلہٕ اتھِ یِوان۔ 1400 وُہٕرۍ۔ حضور نبی اکرم صلی اللہ علیہ وسلمو کوٚر پننہِ سیرتُک آغاز ترٛیٚیو چیٖزو سۭتۍ۔ کٔژو چیٖزو سۭتۍ؟ ترٛیٚیو چیٖزو سۭتۍ۔ تہٕ میٖلادٕچ مجلس کرن وٲلِس گژھن یِم ترٛٮ۪نوَے چیٖز آسٕنۍ سۭتۍ۔ گۄڈٕنیُک آغاز کوٚرُکھ، تشریف اننس سۭتی ترٛووُکھ جبینِ مبارک سجدس منٛز۔ کیٛاہ؟ لمحہ تہِ کوٚرُکھ نہٕ ژیر، برٛونٛز تہِ کوٚرُکھ نہٕ ژیر، اکھ گٔر تہِ کٔرٕکھ نہٕ ژیر، بلکہ والدٕ تہِ روٗز وٕچھان وٕچھان، پۄپھٕ دٮ۪د تہِ روٗز وٕچھان وٕچھان۔ نہ گٔے أکِس کۄچھِ، نہ گٔے بیٚیِس کۄچھِ، سیوٚدُے سجدس منٛز۔ میون یہِ شوٗبہِ دار کھسوُن جوٲنی تھاون وول جوان، أمِس چھُ کالہٕ طبیعت، مےٚ چھُ پگاہ میٖلادُک جنڈٕ کھالُن۔ چھُس نا؟ اللہ تعالیٰ یژھنس وُمرِ کھالُن۔ تہٕ یِہوٚے جنڈٕ دِنس تتہِ تہِ اتھس منٛز۔ مگر یہِ گژھِ نہ گۄڈٕ صُبحس نٮ۪ماز پٔرِتھ نیرُن یہِ جنڈٕ کھالنہِ۔ ہاں؟ کیازِ ییٚمِس پننِس محبوب تہٕ شوٗبہِ دار پیغمبر سُنٛد میٖلادُک جنڈٕ ہٮ۪تھ ژٕ درٛاکھ، تٔمۍ چھُ پننہِ میٖلاد وِزِ گۄڈَے سجدٕ کوٚرمُت۔ گۄڈَے سجدٕ کوٚرمُت۔ اَمیُک مطلب، تِمو کوٚر سجدٕ، جبریٖل آو جنڈٕ ہٮ۪تھ۔ دۄنوَے چیٖز، بہٕ دِمو رلٲوِتھ دۄنوَے چیٖز۔ حضوٗرو کوٚر پانہٕ سجدٕ، جبریٖل آو جنڈٕ ہٮ۪تھ۔ جبریٖل آو جنڈٕ ہٮ۪تھ۔ اَمیُک مطلب گوٚو، جنڈس تہٕ سجدس چھُ پانہٕ ؤنۍ واٹھ۔ شاباش۔ جنڈس تہٕ سجدس چھُ پانہٕ ؤنۍ واٹھ۔ أمِس جنڈٕ اتھس کٮ۪تھ آسہِ، أمِس گژھِ ڈٮ۪کس منٛز سجدٕ تہِ آسُن۔ سجدٕ تہِ آسُن۔ اگر ژٕ کُنہِ جایہِ گژھکھ، کُنہِ VIP head quarters پٮ۪ٹھ، اندر اژنہٕ خٲطرٕ، اتہِ زاننَے سٲری ژےٚ، ژٕ تہِ زانہَکھ سٲری، مگر اور اژنہٕ خٲطرٕ چھُ رِکوایرمنٹ اکھ دعوت کارڈ۔ کارڈ۔ اوٚتن وٲتِتھ ژےٚ پرٛژھنَے نہٕ زیادٕ کینٛہہ، یِہوٚے کارڈ پرٛژھنَے۔ باقٕے چھُکھ باسان ژٕ چھُکھ دعوتس آمُت، ژٕ چھُکھ گژھن وول، مگر ژےٚ پرٛژھنَے، دَپنَے، ییٚمہِ دفتر پٮ۪ٹھ چھِ گٔمٕتۍ یور یِنہٕ والٮ۪ن خٲطرٕ کارڈ اِشوٗ۔ اگر حظ کارڈ چھُے، باقٕے پرٛژھوے نہٕ أسۍ کِہیٖنۍ، بسم اللہ کٔرِتھ۔ اگر کارڈ چھُے نہٕ، باقٕے سٲری چیٖز آسنَے دروازٕ نٮ۪بر۔ میلاد کِس جنڈس تہٕ ڈیکہٕ کِس سجدس چھُ چولی دامن کا ساتھ۔ یہِ گژھِ یِتھ پٲٹھۍ آسُن۔ بوٗزوا لگس؟ یہِ مالہٕ کھٲلِو تُہۍ مُبارک چھُو، یِم مالہٕ کھٲلِو مُبارک چھُو۔ مگر گۄڈٕ تہٕ پرٛٮ۪تھ دۄہ، گۄڈٕ تہٕ پرٛٮ۪تھ دۄہ، پتہٕ ییٚمہِ دۄہ وۄنۍ یہِ جلسہٕ آسہِ، یِم صُبحٕکۍ سجدٕ گژھن تُہنٛدٮ۪ن ڈیکن منٛز آسٕنۍ۔ یِم گژھن ڈیکن منٛز آسٕنۍ۔ گۄڈٕ گٔے ڈیکہٕ سجاوٕنۍ سجدو سۭتۍ، پتہٕ گٔے کوجہِ سجاوٕنۍ مالو سۭتۍ، پتہٕ گٔے وتہٕ سجاونہِ جنڈو سۭتۍ۔ وۄنۍ اگر ژےٚ مالہٕ تہِ سجاوتھ، کوج تہِ سجٲوِتھ، ییٚلہِ ڈیکس ژےٚ میٖٹر لاگنے، اتہِ چھُنہٕ سجدے، اتہِ وۄتھِ نہٕ نمبرٕے، اتہِ وۄتھِ نہٕ کرنٹٕے۔ دپان، ہے، ییٚمِس ہا چھُ باقٕے چیٖز سۭتۍ، مگر ییٚمِس نَے کارڈٕے۔ ییٚمِس نَے کارڈٕے۔ کٔژ گٔے؟ اکھ۔ بیٛاکھ، أتھۍ میٖلادس سۭتۍ حضور نبی اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ سجدٕ ترٛوو، یِمو تھٲے دستِ پاک ہیوٚر کُن۔ دستِ پاک تھٲوِکھ ہیوٚر کُن۔ حالانکہ سجدس منٛز چھِ تھاوان اتھٕ أسۍ دُبہٕ۔ منٛز اتھٕ تھاوان چھِ زٔمیٖنس کُن، اتھُک پُشت روزان چھُ آسمانس کُن۔ تِیا؟ تِیا گوٚبُر؟ تُہۍ ما آیوٕ تنگ؟ تۄہہِ ما لگان میون ونُن بُرٕ؟ ناراض ما چھِو گژھان؟ مگر یِمو تھٲے دستِ مُبارک یِتھ پٲٹھۍ، منٛز اتھٕ مُبارک تھٲیِکھ آسمانس کُن، یِمن ہٕنٛدۍ پُشتِ مُبارک تھٲیِکھ زٔمیٖنس کُن۔ امہِ تل درٛاو سانہِ خٲطرٕ بیٛاکھ سبق۔ بہٕ چھُس نا مُدرِس، مےٚ چھُ تگان یی، مےٚ چھُ تگان یی۔ امہِ تل درٛاو بیٛاکھ سبق۔ سبق درٛاو میانہِ اُمتی، ییٚمہِ ساتہٕ ژٕ نٮ۪ماز پرکھ، ییٚمہِ ساتہٕ ژٕ دُعا منٛگنہٕ بغٲر ٲسۍ نہٕ مٔشیٖد منٛز نیران کینٛہہ۔ خۄدایس دُعا منٛگنہٕ بغٲر ٲسۍ نہٕ مٔشیٖد منٛز نیران کِہیٖنۍ۔ اگر ژٕ اِمام چھُے اور نیٚبرٕ کانٛہہ بامبر چھے نہٕ کینٛہہ، تیٚلہِ چھُے لٲزمن پیارُن اِمام سٕنٛدِس دُعاہس۔ لٲزمن۔ ترمذی شریفس منٛز چھُ بوٚڑ چیپٹر اکھ، کتاب الدعوات من رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھِ تِم سٲری دعا درج، یِم حضور علیہ الصلوۃ والسلامو منبر پاکس پٮ۪ٹھ منٛگمٕتۍ چھِ تہٕ صحابہٕ صٲبو آمین۔ یۄس تۄہہِ مرضی گژھِ، سُہ وٕچھِو۔ کتاب الدعوات ترمذی شریفس منٛز من رسول اللہ صلی اللہ علیہ وسلم۔ یِم ییٖتۍ دعا تتھ منٛز درج چھِ، یِم ما چھِ بیوٚن بیوٚن اکہِ اکہِ حضوٗرو صحابہٕ صٲبن ہیٚچھنٲومٕتۍ؟ نہ۔ کانٛہہ دعا چھُ کٲنٛسہِ انڈیویجول تہِ تعلیٖم کرنہٕ آمُت انفرٲدی طور، مگر اکثر یِم دعا چھِ، یِم چھِ حضور علیہ الصلوۃ والسلامو نمازِ پتہٕ مسجد نبویس منٛز منٛگمٕتۍ، صحابہٕ صٲبو چھُ آمین کوٚرمُت۔ تیٚلے پٔچ رٮ۪وایت برونٛٹھ، تیٚلے وٲتۍ اَسہِ نِش۔ ژےٚ ژھُنَے پھِرِتھ پھٮ۪رن نٲلۍ، سلام پھِر، ژٕ تہِ نہٕ کانٛہہ تہٕ بہٕ تہِ نہٕ کانٛہہ۔ ہے، وۄنۍ کُس بیٚیہِ ژےٚ آیت الکرسی پرنہِ؟ حدیث مبارکس منٛز چھُ، گوٚبُر یاد تھٲیِو، یہِ تھٲیِو یاد، بنٲیِو نسخہٕ، پرسکرپشن، پلے باندھ لو، بہت کام آئے گی بات۔ حدیث پاکس منٛز چھُ، رٲوی چھِ امیر المومنین حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ فرمووُکھ سٲنۍ آغن، فرموو، یُس شخص پرٛٮ۪تھ فرض نمازِ پتہٕ آیت الکرسی پرِ۔ کیٛاہ؟ آیت الکرسی۔ آیت الکرسی پرِ۔ اگر قبرستان گژھنُک نظام آسہِ ہے نہٕ، برزخ، برزخ۔ انسان چھُ دُنیا منٛز نیران، پتہٕ چھِس دفن کران، تتھ چھِ ونان برزخ، عالمِ برزخ۔ حضرت مولا علی فرمو آقائے نامدار صلی اللہ علیہ وسلمو، اگر برزخُک یہِ مسلہٕ آسہِ ہے نہٕ منٛزٕ، یہِ پرٛٮ۪تھ فرض نمازِ پتہٕ آیت الکرسی پرن وول گژھِ ہے پکان پکان جنتس۔ یِتھے کٔنۍ پکان پکان، یِتھے کٔنۍ پکان پکان۔ وۄنۍ چھُ چوٗنٛکہِ ہُپٲرۍ باے پٲسۍ گژھُن، أمِس چھُ ہُپٲرۍ بۄن وسُن، ہُپٲرۍ کھسُن بیٚیہِ واپس۔ یہِ تہِ چھُ سنت، یہِ تہِ چھُ سنتٕے۔ نظام چھُ یِتھ پٲٹھۍ، نتہٕ چھُ تیوٗت بجر، تیوٗت تقدس، تیوٗت تھزر، تیوٗت عنایت نمازِ فرض پتہٕ یہِ آیت الکرسی پرنس، یہِ گژھِ پکان پکان جنتس۔ یہِ تھایے شاہ ہمدان صٲبن ڈٲلۍ اَسہِ۔ حضرت امیرن تھایے ڈٲلۍ ییٚتہِ۔ ادٕ ژےٚ پوٚرہے کنس تل خبر کیٛاہ، سلام پھِر، ژٕ تہِ نہٕ کانٛہہ، بہٕ تہِ نہٕ کانٛہہ۔ چیٚٹی نہٕ کٲنٛسہِ۔ استغفر اللہ تہِ نہٕ کِہیٖنۍ، انت السلام منک السلام تہِ نہٕ کِہیٖنۍ۔ ژٕ چھُکھ آسان سنیومُت، یہِ کیٛاہ گوٚو؟ نماز پھِرتھٕے استغفر اللہ العظیم۔ یہِ چھُ حدیث مبارکس منٛز۔ نماز پرُن چھا کانٛہہ گۄناہ؟ قصوٗر؟ اتُر؟ استغفر اللہ چھِ کران ییٚلہِ کانٛہہ کھُر گژھِ، ییٚلہِ کانٛہہ اتُر گژھِ۔ چھِنہ پران استغفر اللہ؟ اَسے نماز پٔر زٕ رکعت، ژور رکعت، وۄنۍ پھِر سلام۔ اتھ پٮ۪ٹھ کیٛازِ چھُ استغفر اللہ کرُن؟ واہ، واہ۔ یہ سبق قوم بھول گئی بیٹے، یہ سبق علماء بھول گئے، یہ سبق واعظان قوم بھول گئے، یہ سبق قوم کو تربیت کرنے والے بھول گئے، تو قوم کے نوجوان کو کون بتائے گا؟ میانہِ خۄدایہِ، بہٕ اوسُس آمُت یہِ گۄناہ گار پان ہٮ۪تھ، لژھِ لد پان ہٮ۪تھ چانہِ بارگاہہِ منٛز۔ وۄنۍ اوسُس یتھ چٲنِس پاک گرس منٛز تکبیر تحریمہ پٮ۪ٹھ سلام پھِرنس تانۍ۔ چھنہٕ خبر مےٚ توٚگا نہ توٚگا۔ یہِ یتھ برٛنزِس ژےٚ برونٛٹھ کنہِ روزنس دوران چھنہٕ خبر کۭژاہ غفلت آسہِ گٔمٕژ، چھنہٕ خبر کۭژاہ غلطی آسہِ گٔمٕژ، چھنہٕ خبر کۭژاہ خٲمی آسہِ گٔمٕژ۔ سلام پھِرنے، لہذا اگر کینٛہہ خٲمی گٔمٕژ ٲس، استغفر اللہ العظیم۔ ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ الذي لا إله إلا هو الحي القيوم۔ یہِ خۄداے چھُنہٕ وٕچھان أمِس بنٛدس۔ یہِ خۄداے چھُ کمو تام قۄدرت چو نظرو وٕچھان أمِس۔ اکھ آو یہِ گرِ بُتھ چھٔلِتھ۔ یُتھ توٚگُس تیُتھ۔ پتہٕ آو مٔشیٖدِ نٮ۪ماز پرنہِ۔ وۄنۍ پٔرٕن نٮ۪ماز، یِتھ تٔجِس تِژھ۔ مگر أمِس چھُ احساس، مےٚ آسہِ غلطی گٔمٕژ۔ ہاں؟ نٮ۪ماز پرنہٕ باوجوٗد چھُ استغفار کران۔ امہِ پتہٕ چھُ سبق۔ دپان چھُس، خۄدا صٲب، وَلہٕ وۄنۍ کرو کتھ باتھ۔ تَلہٕ کتھ زٕ کر بیٚیہِ مےٚ سۭتۍ۔ ہے، ژےٚ کۄس بامبر چھے؟ ہے، ژٕ کُس چھُ نیٚبرٕ پیاران؟ تَلہٕ کتھ زٕ کر مےٚ سۭتۍ بیٚیہِ۔ تَلہٕ مےٚ سۭتۍ کر کتھ زٕ بیٚیہِ۔ خۄدا صٲبا، وۄنۍ کیٛاہ، وۄنۍ کیٛاہ وَنہٕ؟ مےٚ نَے تَگہِ وَننُے کینٛہہ۔ بہٕ نَے چھُس وَنُن لایقٕے۔ ہاں؟ ژٕ ما چھُکھ وَنُن لایق؟ ژےٚ ما تَگی وَنُن لایق؟ مگر ژےٚ چھُے نا رہبر سوٗزمُت مےٚ حضرت رسول کریم۔ تٔمۍ چھَنے تعلیٖم کٔرمٕژ۔ وَن لَگَس وَن، اللہم انت السلام ومنک السلام والیک یرجع السلام، حینا ربنا بالسلام وادخلنا دار السلام، تبارکت ربنا وتعالیت یا ذا الجلال۔ تل سا وَن، تل سا وَن، تل سا وَن۔ وٕچھ تی کیٛاہ گوٚو۔ خۄدا صٲبا، ژٕ چھُکھ سلام۔ اللہم، خۄدا صٲبا، ژٕ چھُکھ سلام۔ ومنک السلام۔ سلامتی چھِ چانے طرفہٕ یِوان۔ سلامتی چھِ چانے طرفہٕ یِوان۔ یس بانہٕ رُت آسہِ، سلامتی باگن یِیَس، دامن بٔرِتھ یِیَس، حلم بٔرِتھ یِیَس۔ پتہٕ ییٚلہِ سُہ پھیرِ واپس، وَإِلَيْكَ يَرْجِعُ السَّلَامُ، یہِ سلامتی ہٮ۪تھ بیٚیہِ ژےٚ نِش واپس یُن۔ ہے سانہِ خۄدایہِ، وۄنۍ کر تہٕ بیٛاکھ مہربٲنی، حَيِّنَا رَبَّنَا بِالسَّلَامَةِ۔ اَسہِ تھاو تہٕ زِندٕ سلامتی سانٕے۔ زِندٕ تھاو تہٕ سلامتی سان۔ حَيِّنَا رَبَّنَا، تَبَارَكْتَ رَبَّنَا۔ ژٕ چھُکھ سانہِ خۄدایہِ برکت وول۔ ژٕ چھُکھ برکت وول۔ يَا ذَا الْجَلَالِ وَالْإِكْرَامِ۔ ژٕ چھُکھ جلال وول تہِ، اکرام وول تہِ۔ جلال تھاو ژٕ پانس، اکرام دِ اَسہِ۔ أسۍ دروہے نہٕ جلالس کینٛہہ، اَسہِ دِ جمالُک خٲرات۔ جلال تھاو ژٕ پانسٕے، أسۍ چھِ جمالس اُمیدوار، اَسہِ دِ جمالُک خٲرات۔ پروردگار سٕنٛدِ جمالُک بادشاہ، پروردگار سٕنٛدِ جمالُک سلطان چھِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ أتھی ضمانت، آیت الکرسی پرکھ، اگر قبرِ ہُنٛد مسلہٕ آسہِ نہٕ، پکان پکان گژھکھ جنتس۔ سبحان اللہ۔ ژےٚ کھیوٚوہے سلام پھِرنہٕ پتہٕ سورُے۔ اہن دِتھ۔ نہ سا۔ اچھا بیٹے، ایک کام کرو۔ چلو بیٹے اور بھائی، ایک کام کرو۔ تُہۍ کٔرۍزیو مانیٹر۔ تُہۍ کٔرۍزیو پننہِ بستی، یتھ بستی ناگرات خاص، یتھ مشیٖدِ۔ تُہۍ کٔرۍزیو مانیٹر۔ اکثر یِم گوٚبُر سلام پھِرتھٕے نیران۔ تُہۍ کٔرۍزیو ژوٗرِ ژوٗرِ مانیٹر تِمن نٮ۪بر نیٖرِتھ۔ تُہۍ وٕچھزیو کٕہٕنۍ ایمرجنسی کٲم آسہِ نہٕ۔ ہتہٕ منٛز 5%۔ کٲنٛسہِ آسہِ گٲڑۍ نیرن واجیٚنۍ، کٲنٛسہِ آسہِ سکوٗل گژھُن، کٲنٛسہِ آسہِ بٮ۪مار کانٛہہ، کٲنٛسہِ آسہِ دوٗر پہن یا کھاہ گژھُن۔ ادروایز نیران ییٚتہِ پٮ۪ٹھے، مٔشیٖد نٮ۪بر درٛاو، کوٚڑُن فون۔ فونس سۭتۍ آو روٗد۔ یہِ 10 منٹ، 15 منٹ کھٮ۪وان نٮ۪بر تام فونس سۭتۍ، مگر ییٚتنٕکۍ 5 منٹ چھِس گۄبان۔ بے شک، بے شک۔ بات تو یہ نہیں ہے بیٹے، بات تو یہ نہیں، بات تو کچھ اور ہے۔ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمِس ایٖمانس مزٕ آسان چھُ سۭتۍ، اکھ گوٚو تازٕ ایٖمان، بیٛاکھ گوٚو پھیوٗرمُت ایٖمان۔ پھیوٗرمُت بتہٕ چھُنہ آسان، تتھ کیُتھ مُشُک یِوان۔ بۄچھِ ہوٚت تہِ آسہِ تیٚلہِ تہِ نہٕ۔ تہ یار، بۄچھے تہٕ کۭژاہ، بۄچھے تہٕ کۭژاہ ہیٚکہِ ہیوٚر ؤتھِتھ۔ یُس تازٕ آسہِ، اکھ گوٚو تازٕ ایٖمان، بیٛاکھ گوٚو پھیوٗرمُت ایٖمان۔ تازٕ ایٖمان والٮ۪ن خٲطرٕ فرموو رسول کریمو صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ یہِ مٔشیٖد منٛز اژان چھُ، أمِس چھُنہٕ ؤلۍ ؤلۍ وۄندے یِوان نٮ۪بر نیرنس۔ ہاں، یہِ چھُ تِتھ پٲٹھۍ اتہِ لٲرِتھ گژھان، زن چھِ گاڈ گژھان آبس منٛز۔ ہو، مٔشیٖد نٮ۪بر چھُ پردیس، یہِ چھُے ژےٚ پنُن مُلک۔ اگر ژےٚ بوزُن تگی، مٔشیٖد نٮ۪بر چھےٚ وۄپرٲزی، ژےٚ چھُے أنٛدرٕ پانہٕ یار۔ مٔشیٖد نٮ۪بر چھِ پیمانے بدل، أنٛدرٕ چھِ پیمانے بدل۔ اور ییٚمِس یہِ پھیوٗرمُت ایٖمان آسہِ، ییٚمِس یہِ پھیوٗرمُت۔ خاندارس چھُ گریُک پھیوٗرمُت بتہٕ تہِ کھران تہٕ بیٚیہِ سٕنٛدِ گرٕچ چھنہٕ کتھٕے۔ أمِس چھُنہٕ وۄندٕ اتھٕ سۭتۍ بیہنس یِوان، أمِس یہِ ایمان پھیوٗرمُت آسہِ، أمِس چھُنہٕ ویٲنی ییٚتہِ، لگٲنی ییٚتہِ۔ سلام پھِران، ؤلۍ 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 نیران نٮ۪بر تہٕ بس تُلان فون تہٕ بس لاگان زِر زِر کرٕنۍ تٔتھۍ سۭتۍ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ لہذا بیٹے، یہ چیزیں اڈاپٹ کرو، please adopt these things in your life. یہ چیزیں ایڈ کرو، اڈاپٹ کرو، ان کو بالکل آپ درج کرو زندگی میں، ڈال دو، پلے باندھ لو، بہت کام آئے گی۔ لہذا یِم اقدار کٔرِو زِندٕ، یِم چیٖز کٔرِو زِندٕ۔ بوٗزِو بیٛاکھ حدیث مبارک۔ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، فرموکھ، یوشک علی الناس زمان، اکھ دور یی لوٗکن پٮ۪ٹھ، اکھ دور یی لوٗکن پٮ۪ٹھ، کلس پٮ۪ٹھ ٹوٗپۍ مسلمان، بُتھِس پٮ۪ٹھ ریش مسلمان، لباس مسلمان، غلام رسول مسلمان، عبدالرشید مسلمان، ماہتاب مسلمان، زیب پوپ مسلمان، راج ٹٲٹھ مسلمان۔ بستی آسہِ مسلمانن ہٕنٛزٕے، بستی، صف آسن مسلمانن ہٕنٛدی، مگر اتہِ آسہِ اسلام درٛامُت کرتانۍ۔ استغفر اللہ۔ یہ خلاصہ تھا، میں ٹیکسٹ پڑھتا ہوں، متن پڑھ کے سناتا ہوں۔ فرموکھ، لا يبقى من الاسلام الا اسمه۔ اسلامس روزِ مٔشیٖدن منٛز کھوکھے ہوت، ناوٕے ہوت۔ لا يبقى من الاسلام الا اسمه۔ اتہِ روزِ ناوٕے ہوت مسلمٲنی ہُنٛد، مسلمٲنی آسہِ نہٕ کِہیٖنۍ۔ خدایا۔ ولا يبقى من القرآن الا رسمه۔ قرآنس روزِ رسمٕے ہوت، تمیُک رس روزِ نہٕ کینٛہہ، تمیُک شہجار روزِ نہٕ کینٛہہ، تمیُک برکات روزن نہٕ کینٛہہ، تمیُک رموز و اسرار فیوضات روزن نہٕ کینٛہہ۔ بہٕ کرٕ گُزٲرِش تۄہہِ ناگراد کٮ۪ن جوانن، بُزرگ چھُ ڈۄکُر ڈۄکُر دِوان، یِمن چھِ زَڈ نیران۔ یس ریش سفید گوٚو، سُہ پیوٚو پایس، تاوَن ژھٕنیا پانس۔ یس داغ پیوٚو ملک الموت سُنٛد، سفید ریش وال چھُ ملک الموت سُنٛد داغ۔ روایتن منٛز آمُت چھُ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمو اوس اکھ سپاہ تھوٚومُت کھڑا۔ سپاہ، پُلسہٕ وول حض۔ یہِ اوس اپوینٹ، یہِ اوس أمِس پرسنل سپاہ۔ أمِس ٲسۍ تنخواہ دِوان یِم پننہِ پرسنل منٛز۔ یہِ اوس نہٕ ڈپارٹمنٹس کینٛہہ۔ یہِ اوس نہٕ سرکٲرۍ مُلٲزِم، أمِس ٲسۍ پننہِ منٛز دِوان، کیٛاہ آسہِ ہس، کیٛاہ نہٕ آسہِ ہس۔ أمِس ٲس ڈیوٹی، ہو، یُتھُے ژےٚ باسی بہٕ ووٚتھُس بڑِ پہن تھوٚد، مےٚ ٲسۍ پٔتۍ کِنۍ یِوان، امیر المومنین مرُن حض چھُے۔ یُتھُے ژےٚ باسی بہٕ کرٕ بڑِ کتھ، بہٕ ما کرٕ دب دب ہیوٗ کُنہِ جایہِ، یُتھُے ژےٚ باسی یِہوٚے باسیو مےٚ تک جارو، ژٕ ٲسۍ یِوان پٔتۍ کِنۍ، امیر المومنین مرُن حض چھُے۔ مرُن ٲسۍ مےٚ بار بار یاد پاوان۔ تٔمِس ما ٲس مرُن یاد پاونٕچ ضروٗرت؟ یا سُہ حض چھُ امیر المومنین، خلیفۃ المسلمین، منظور بارگاہ سید المرسلین، پروردگار سُنٛد مقبول بندٕ حضرت فاروق اعظم۔ رضی اللہ تعالیٰ۔ تٔمِس کتھ اوس یاد پاوُن؟ مگر تہنٛدِس دورس، تٔمِس اوس خۄداے پوٚژمُت دامنس سٮ۪ٹھاہ۔ تٔمِس اوس خۄداے پوٚژمُت دامنس سٮ۪ٹھاہ۔ تہنٛدِس دورس منٛز گوٚو کم و بیش 32 لچھ مربع کلومیٹر رقبس پٮ۪ٹھ اسلام۔ اسلامٕکۍ جنڈٕ گٔے، ممالکن ہٕنٛدۍ ممالک گٔے فتح۔ کالہٕ ٲسۍ اکھ گام فتح کران، نٮ۪صٕف رٲژ ٲسۍ بیٛاکھ گام فتح کران، صُبحٲے ٲسۍ بیٛاکھ گام فتح کران۔ امیر المومنینس اوس پٮ۪وان جنڈٕ کھالنہِ سارنٕے جاین گژھُن۔ سبحان اللہ۔ فتوحات گٔے تیٖتیٛاہ یَلہٕ أہنٛدِس دورس منٛز، مُلکن ہٕنٛدۍ مُلک، گامن ہٕنٛدۍ گام، شعبن ہٕنٛدۍ شعبہٕ، قبیٖلن ہٕنٛدۍ قبیٖلہٕ اِکوَٹہٕ آیہِ ژٔسۍ ژٔسۍ اسلامس منٛز۔ اللہ۔ پتہٕ تھوٚک اکہِ دۄہ زبردست۔ تھوٚک، بظٲہِر نہ بظٲہِر۔ تھوٚک۔ پتہٕ دوٚپُن خۄدا صٲبس، خۄدا صٲبا، یہِ فتحن ہُنٛد دروازٕ تھاو تا تانۍ بنٛد، بہٕ تھوٚکُس۔ ہاے، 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 ہاے۔ ہے، بہٕ تھوٚکُس۔ یہِ چھُنہٕ نعوذ باللہ ہُمہِ لحاظہٕ کینٛہہ، ہاں؟ یہِ چھُ اکھ، یِم ٲسۍ تھاوان نفرس سۭتۍ، مےٚ پزِ مرُن یاد۔ اکہِ دۄہ ٲسۍ یِم غسل کٔرِتھ آے، لباس بدلووُکھ، یِم گٔے ٲیٖنس برونٛٹھ کُن کنگو والنہِ۔ اتہِ وُچھ یِمو سفید وال آمُت۔ دوٚپُس، یارا، چٲنۍ ڈیوٹی مۄکلے۔ چٲنۍ ڈیوٹی، تٔمۍ چھےٚ سلام سوٗزمٕژ۔ تٔمۍ چھِ شیٚچھ، تٔمۍ چھُ داغ ترٛوومُت، وۄنۍ چھُنہٕ پرواے کینٛہہ۔ تو مۄکھ دوٚپمو، ریش سفید بُزرگن، یِمن چھُنہٕ پرواے، یِم چھِ بِچٲرۍ وۄنۍ لمان اتھ ہگرس۔ یِم چھِ دِوان اتھ ڈۄکہٕ ڈۄکُر دِوان۔ مگر جوانو، آپ سنبھل جاؤ۔ آپ کی زندگی بڑی قیمتی ہے، آپ کی جوانی بڑی قیمتی ہے۔ چلو بیٹے، اب میں آپ کے ساتھ ایک بات کروں گا، ایک ٹیکنیکل ورژن میں۔ تۄہہِ منٛز چھِ کٲنٛسہِ اَتھِ رۄپیَس 10,000۔ أمِس چھُ صُبحٲے گژھُن بڈگوم، ژوڈ روڈ یا لال چوک۔ أمِس چھِ گرٕ خٲطرٕ کینٛہہ اخراجات اَنٕنۍ۔ لسٹ چھُ بنٲوِتھ۔ یِم چھِ ضروٗریات گرِ۔ مٲلۍ ماجہِ چھُ اکھ منصب دیُتمُت أمِس۔ یہِ گوٚو۔ أمۍ اوٚن شامس 10,000 سامان، ووچر چھُ سۭتۍ۔ سامان چھُ سۭتۍ، ترٛووُن گرِ مٲلِس برونٛٹھ کنہِ، ماجہِ برونٛٹھ کنہِ۔ 10,000 گٔلیا کِنہٕ نہ؟ گٔلیا؟ بدل کیٛاہ آو؟ شاباش۔ بدل کیٛاہ آو؟ سامان۔ یِم 10,000 گلنُک دُکھ روزیا کٲنٛسہِ؟ نہ حض نہ۔ 10,000 گٔلۍ مگر۔ ہے، 10,000 صُبحٲنی یہِ 10,000 گٔلِتھ۔ امیُک دُکھ نہ چھُ گالن وٲلِس، خرچاون وٲلِس، نہ چھُ مٲلِس، نہ چھُ ماجہِ۔ دُکھ کسی کو نہیں ہے۔ کیوں دُکھ نہیں ہے؟ بدلے میں سامان آیا۔ لہذا اگر یورٕ گوٚو ڈیبٹ، یورٕ گوٚو کریڈٹ۔ یہ ٹیکنیکل ورژن ہے میری گفتگو کا، اس موڑ پہ 2-3 منٹ کے لیے۔ یپٲرۍ گوٚو ڈیبٹ، 10,000 مۄکلے، تِم گٔلۍ، مگر یپٲرۍ گوٚو کریڈٹ۔ چیٖز 10 وٲتۍ گرٕ، چیٖز ژور وٲتۍ گرٕ۔ اتھ برعکس اگر یہِ وتہِ پکان پکان أمِس لوٗٹہٕ نیوٗکھ ہا، چندٕ ژوٚٹوس ہا یا گاڑِ منٛز وسان وسان ؤسۍ پیوس ہا، أمِس رٲے یِم 10,000۔ یہِ آو شامس ودان ودان گرٕ، نیٚچوٗ آو گرٕ، 10,000 گٔلۍ، دُکھ چھا کِنہٕ نہ؟ راتھ نے دُکھٕے اوس، از کیازِ چھُ دُکھ؟ 10,000 گٔلۍ، مگر واپس آو نہٕ۔ ڈیبٹ گوٚو، کریڈٹ گوٚو نہٕ۔ أکِس کھاتس ووٚتھ، مگر یتھ گرٕ کُلی کھاتس کھسُن گوٚژھ، تتھ کھوٚتُے نہٕ۔ سمجھ رہے بات؟ سمجھ رہے بیٹے؟ اب مجھے بتاؤ، چانہِ جوٲنی ہُنٛد اوٚڑ گھنٹہٕ ٹائم، چانہِ جوٲنی ہُنٛد اوٚڑ گھنٹہٕ ٹائم۔ اوٚڑ گھنٹہٕ ٹائم، ژےٚ چھےٚ پَے یہِ کوٗتاہ لَوِ؟ ژےٚ چھےٚ پَے یہِ کوٗتاہ لَوِ؟ یہ پریزنٹ ورلڈ میں میڈیکل ڈپارٹمنٹ سے پوچھو، اگر کٲنٛسہِ مرُن آسہِ نا، انسانس مرُن، پتہٕ آسہِ انجیکشنس منٛز کانٛہہ فارمیٹ، أڑِس گھنٹس تام روزِ سٹیبل۔ اگر سُہ انجیکشن 10 لچھن تہِ آسہِ، أہنٛدۍ گرٕ وٲلۍ کرن 10 لچھ خرٕچ، دپن أڑِس گھنٹس تھٲیِن زٕ کتھٕ کرو توتہِ، پتہٕ مرِ۔ آپ ذرا سمجھو اس کو ڈیپلی۔ رژھ کھنڈ ؤسِو، تُہۍ ٲسِو پانس اندر رژھ کھنڈ۔ گوٚو للہِ گور سُنٛد وژُن، نیٚبرٕ دوٚپنم اندر اژُن۔ تُہۍ ٲسۍتو رژھ کھنڈ اندر پانس۔ آپ شام کو بیٹھ کر، بسترے میں بیٹھ کر اپنی لائف کو جج کرو، اپنے دن کو جج کرو، اپنی راتوں کو جج کرو۔ جہاں آپ کا وقت بیتتا ہے، اس کو جج کرو۔ ژےٚ چھے خبر چون اوٚڑ گھنٹہٕ کوٗتاہ لگہِ؟ ژٕ گوٚو گِنٛدان گِنٛدان، مٹارِ کران کران، مستی ٹسنہٕ کران کران، اوٚڑ گنٹہٕ مۄکلیو، بدلہٕ کیٛاہ آوُے؟ یُس یہِ زندگی ہُنٛد کوٹا دِنہٕ آمُت چھُ، بیٹے دھیان سے سمجھو میری بات، زندگی ہُنٛد کوٹا چھُ فکس۔ چھُنا؟ بے شک۔ یہِ چھُ فکسڈ اکاؤنٹ۔ نفس دِتِکھ اورے میٖنِتھ، گژھکھ ژیٖنِتھ، کرکھ نہٕ فوت، دم دِ حقس، لالنکھ زیٖنِتھ، نتہٕ چھُ کُلُّ نفسٍ ذائقۃ الموت۔ یہِ چھُ فکس اکاؤنٹ، اتھ نہ ہُرِ نہ چھۄنہِ۔ اوٚڑ گنٹہٕ کوٚرُتھ ژےٚ خرٕچ، 30 منٹ ؤتھۍ، یہِ گوٚوا ڈیبٹ کِنہٕ کریڈٹ؟ ووٚتھ نا؟ زندگی ہٕنٛدِس اکاؤنٹس ووٚتھا کِنہٕ کھوٚت؟ ووٚتھ۔ اتھ بدلہٕ کھوٚت کیٛاہ؟ اب بتاؤ مجھے۔ بہٕ چھُس نہٕ تۄہہِ یہِ کتھ وننہٕ بہٕ تۄہہِ ناگراد کھاہ کِنہٕ کینٛہہ۔ یہِ ووٚن بہٕ جنرل سٲرسٕے قومس، پننِس سٲرسٕے عوامس۔ یُس گنٹہٕ پٹرِ پٮ۪ٹھ خرٕچ کوٚر، گنٹہٕ گوٚو، گنٹہٕ گوٚل، اورٕ کیٛاہ آو؟ یُس گنٹہٕ مٹارِ کران کران کوچہِ گٔلِس پٮ۪ٹھ گوٚو، گنٹہٕ گوٚو، آپ کی زندگی کے اکاؤنٹ سے 60 minutes debit. What is the credit? ہُریو کیٛاہ؟ سورہ شوریٰ میں اللہ پاک نے دونوں اکاؤنٹ بیان کیے ہیں، ڈیبٹ کریڈٹ دونوں اکاؤنٹ کا بیان ہے سورہ شوریٰ میں۔ اس کا خلاصہ یہ ہے کہ زندگی ہُنٛد یُس حصہٕ ژےٚ ییٚتہِ کِس اکاؤنٹس وسی، ییٚتہِ کِس، یہِ ما رُکہِ؟ ہے، گٔر ما پیارِ کٲنٛسہِ؟ ژےٚ چھے نہٕ فرصت، گٔر ما پیاری؟ ژٕ چھُکھ ٹریفک جامس منٛز، گٔر ما پیاری؟ ژےٚ گوٚے گاڑِ پنچر، گٔر ما پیاری؟ اگر کٲنٛسہِ گاڑِ مۄکلیو تیٖل، أمِس پیوٚو واپس گژھُن پمپس تام، گٔر ما پیارِ؟ گٔر روزِ چلان۔ تو زندگی کی گھڑی کسی کا انتظار کرتی ہے؟ نہیں۔ انگریزی پٲٹھۍ چھِ کہاوت، "Deaths keep no calendar." یہِ ما پیاری ژےٚ؟ اچھا بیٹا، ایک اور بتا، یُس اوٚڑ گنٹہٕ ژےٚ ضایع کوٚرُتھ، مےٚ وَن ژٕ کیٛاہ خرچٲوِتھ ہٮ۪کَکھ ژٕ یہِ اوٚڑ گنٹہٕ واپس أنِتھ؟ آپ کے پاس کوئی چیز ہے، اس کے بدلے میں لائف کا یہ آدھا گھنٹہ بھی واپس ملے؟ نہیں۔ نہ۔ لہذا اتھ روزِ وسان۔ سورہ شوریٰ کِس تناظرس منٛز یُس پروردگارن دۄنوَے کھاتہٕ تھٲومٕتۍ چھِ یِم ذکر کٔرِتھ، ییٚتہِ کہِ زندگی ہٕنٛدِس کھاتس ییٖژہن ژےٚ وسی، ییٖژہن ژےٚ وسی۔ وسی، یہِ گژھِ ہُتھ کِس کھاتس کھسُن۔ ہاں۔ یہِ گژھِ ہُتھ کہِ اپٲرمِس کھاتس کھسُن۔ حٲج صٲبس چھُ بچہٕ پران دِلہِ، علی گڑھ یونیورسٹی۔ حٲج صٲب چھُ پانہٕ ییٚتہِ۔ أمِس مۄکلیو خرچہٕ۔ أمۍ کوٚر مٲلِس فون، "ٹوٹھا، مےٚ ترٛاوتا رۄپیَس 10,000۔ میٲنِس اکاونٹس ترٛاو رۄپیَس 10,000۔" یہِ کِتھ پٲٹھۍ چھُ پاسِبل؟ گۄڈٕنیتھ چھُ پاسِبل، أمِس گژھِ مٲلِس پانس تہِ اکاونٹ آسُن، لڑکس گژھِ پانس تہِ اکاونٹ آسُن۔ الگ الگ۔ وۄنۍ ییٚلہِ مول أمِس 10,000 ترٛایہِ، از ما چھُ بینکس پٮ۪ٹھ گژھُن؟ از چھُ أتھی۔ ٹِک، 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 ٹِک۔ یُتھُے یہِ مۄکلو کٔرِتھ، أمِس گوٚو ڈیبٹ 10,000۔ أہٕنٛدِس کھاتس ژھیوٚن، مگر نیٚچی سٕنٛدِس کھاتس کھوٚت۔ تتہِ کھوٚت۔ یہِ کھوٚت نا تیٚلے، ییٚلہِ تتہِ کھاتہٕ کھوٗلِتھ چھُ۔ ٹھیٖک؟ اگر وۄنۍ ییٚتہِ ڈیبٹ گوٚو، ییٚتہِ ژھیوٚن، اتھ پیوٚو منٛزٕ ہیکر، أمۍ نیوٗ اکاونٹ ہیک کٔرِتھ، یِم 10,000 گٔے یپٲرۍ بدل کتھ تام اندس، ہُمِس توٚر نہٕ کِہیٖنۍ۔ دَپہِ وۄنۍ ٹوٹھا ژےٚ نے پونٛسہٕ ترٛٲوتھی، ہے جان صٲبا مےٚ ترٛٲیی تٔمِس ساتہٕ، مےٚ نے I نہٕ، ہتا مےٚ ژھیٚنۍ 10,000 ییٚکیٛاہ مسیج، دَپان چھُس مےٚ I نہٕ کِہیٖنۍ۔ اتھ پیوٚو منٛزٕ گٲسۍ وۄدُر۔ اتھ پیوٚو منٛزٕ ہیکر۔ أمۍ نیوٗ اکاونٹٕے مٔنٛزۍ ہیک کٔرِتھ، أمۍ دیُت نہٕ ہور ترنہٕ اتھ۔ ییٚتہِ ژھیوٚن، اپور دیُتنس نہٕ ترنہٕ۔ انسان سٕنٛدِ زندگی ہٕنٛدِ اکاؤنٹُک ہیکر، ساروی کھۄتہٕ بوٚڑ ہیکر چھُ ابلیس، شیطان لعین۔ ان الشیطان للانسان عدو مبین۔ بیٹا، یہ آپ کی لائف کے پورے کھاتے کا، اکاؤنٹ کا اتنا بڑا ہیکر ہے، تمہاری زندگی ڈیبٹ ہوتی رہتی ہے، زندگی کا کھاتا کٹتا رہتا ہے، ادھر والے کھاتے میں کچھ نہیں جاتا، کچھ نہیں جاتا۔ سو تیار ہو جاؤ بیٹے، تیار ہو جاؤ، بیدار ہو جاؤ۔ یہ غفلت کا لباس پھاڑ دو، غفلت کا مزاج توڑ دو، غفلت کی زنجیریں توڑ دو، اس غفلت کے پورے ماحول سے باہر آ جاؤ، بیدار ہو جاؤ، ہوشیار ہو جاؤ، تازہ دم ہو جاؤ۔ کیازِ تُہۍ چھِو زِندٕ خۄداے سٕنٛدۍ بنٛدٕ، تُہۍ چھِو زِندٕ پیغمبر سٕنٛدۍ اُمتی۔ اگر مےٚ معٲفی دِنہٕ، تُہۍ چھِو زِندٕ دستگیٖر سٕنٛدۍ مُریٖد۔ سبحان اللہ، بے شک۔ اللہ اکبر۔ ہمارا خدا زندہ ہے، ہم مردے کیوں رہیں گے؟ ہمارا پیغمبر زندہ ہے، ہم مردے کیوں رہیں گے؟ ہمارا مرشد زندہ ہے، ہم مردے کیوں رہیں گے؟ ہے، مردٕ نہ چھِنہٕ ونان تٔمِس، ییٚمِس روٗح درٛاو تہٕ کفن دفن قبرِ منٛز بوٚرُکھ۔ یہِ کٔمۍ ووٚننَے ژےٚ؟ ژٕ چھُکھ رسمی مردٕ۔ سۄ چھِ مردٕ رسم پالٕنۍ پٮ۪وان، نتہٕ گژھِ دُنیا خراب۔ اصلی مردٕ گٔے بدل، اصلی مردٕ گٔے بدل۔ اب یہ قرآن کا ضابطہ ہے۔ قرآن دونوں پیرامیٹرز کو بیان کرتا ہے، دونوں اینگل کو بیان کرتا ہے۔ دپان تِم لوٗکھ یِمن دِل موٗدۍ، یِمن دِل موٗد، یِمن ایمان پھیوٗر۔ کیٛاہ پھیوٗر؟ مُشُک کھوٚتُس۔ تازٕ چھُنہٕ ہوٚکھمُت، ژھۄکیومُت، دۄدریومُت۔ ہے، ترٛٮ۪ن چھےٚ کتہِ زیٖرو لیول، بیٹری ڈاؤن ایمانٕچ۔ قرآن کا ضابطہ یہ ہے، یِم چھِ آسان آفسس منٛز کُرسی پٮ۪ٹھ تہِ بِہِتھ فایلہِ دستخط کران، یِم چھِ آسان بازرس منٛز پھیران تھوران، یِم چھِ آسان گاڑٮ۪ن منٛز سفر کران، یِم آسان بسن منٛز وۄتھان بیہان۔ ود آل that, اتھ باوجوٗد اموات غیر احیاء۔ یِم چھِ مردٕ، یِم گٔے نہٕ زِندٕ۔ پھیرنس تھورنس باوجوٗد، آفس رن کرنس باوجوٗد، دُنیٲوی لولنگر چلاونس باوجوٗد، اموات غیر احیاء، یِم گٔے مردٕ، یِم چھِنہٕ زِندٕ۔ اب تصویر کا اگلا رخ، اس کا نیکسٹ آسپیکٹ وہ یہ ہے، یِمن دِل زِندٕ، یِم دِل بیدار، یِمن شعور بیدار، یِمن ایمان تازٕ دم، یِمن ایمان زیب و زینت، یِمن حسن عقیدت سلامت۔ دپان، تِم چھِ دفن کرنہٕ آمٕتۍ کرتان قبرن منٛز۔ 10 ؤری، 50 ؤری، 100 ؤری، 1000 ؤری تہِ گوٚو، گوٚو تہٕ گوٚو۔ احیاء غیر اموات۔ وہ لوگ زندہ ہیں، وہ مردے نہیں ہیں۔ سبحان اللہ۔ رسم پالُن گوٚو ٹھیٖک، رسم پالُن گوٚو۔ بیٛاکھ کتھ ونو، مولانا صٲب آیا؟ بانگ کٔژِ بجہِ؟ بانگ تام چھُسا بہٕ تۄہے سۭتۍ؟ شام بانگ تام کِنہٕ برونٛٹھٕے چھُ ترٛاوُن؟ سانہِ کٔشیٖرِ منٛز ییٚلہِ اِسلامٕچ گۄڈٕنِچ بانگ گٔے، یہِ گٔے سنہٕ ہِجری 725 منٛز۔ 25، 725، 700۔ یہِ بانگ پٔر بُلبُل صٲبن۔ سید عبدالرحمان شرف الدین، سید عبدالرحمان بُلبُل صٲبِ تُرکِستٲنی۔ تُرکِستان پٮ۪ٹھ آو سُہ یور یہِ بانگ پرنہِ۔ کتہِ پٮ۪ٹھ؟ Who was the commander at that time? Command کٔمۍ کٔر أمِس تَتہِ؟ تُرکِستان ترٛاو تہٕ ژٕ گژھ کٔشیٖرِ۔ أمِس آیہِ خٲبۍ رسول کریم صلی اللہ علیہ وسلم۔ دوٚپُس، سانہِ گوٚبرا، سانہِ گوٚبرا، سٲنِس ریاستس منٛز۔ بات کو پھر سے سنو، بات کو پھر سے سنو۔ سٲنِس ریاستس منٛز، what does mean it? مشرق، مغرب، جنوب، شمال، زمین، آسمان، عرش، فرش، یہِ سورُے چھِ ریاست رسول کریمن ہٕنٛز صلی اللہ علیہ وسلم۔ فرمووُکھ، سٲنِس ریاستس منٛز چھُ اکھ علاقہ، تتھ چھِ ونان کشمیر۔ اللہ۔ تتھ چھِ ونان کٔشیٖر۔ شام ڈوٚل، آفتاب لوٗس، آفتاب لوٗس یہِ کُفرس پٮ۪ٹھ، تتہِ کِس کُفرس پٮ۪ٹھ۔ مگر ییٚلہِ صُبحس کھسہِ، اتھ چھُ کھسُن سٲنِس دیٖنس پٮ۪ٹھ۔ سبحان اللہ۔ اتھ چھُ کھسُن سٲنِس دیٖنس پٮ۪ٹھ۔ دوٚپمس، میانہِ تاجدار، وتھ کۄس نیرس؟ میں آپ کو خلاصہ عرض کر رہا ہوں، خلاصہ۔ کتاب ریفر کروں گا، آپ خود پڑھ لینا۔ عادت الحمدللہ میری یہ، میں ہوا میں بات نہیں کرتا ہوں، کچی بات نہیں کرتا ہوں، کیونکہ پکے ماں باپ کی اولاد ہوں۔ شام ڈوٚل، خوابگاہس منٛز ٲسۍ، خوابگاہس کُن گٔے آرامس، جلوٕ گر گٔے رسول کریم صلی اللہ علیہ وسلم۔ خٲبۍ فرمووُس، گوٚبُر، فلٲنۍ جایہِ چھُ گژھُن، صبح پھۄلنہٕ برونٛٹھٕے چھُ توٚت واتُن، تتہِ چھِ پرٕنۍ بانگ۔ تتہِ چھِ پرٕنۍ بانگ۔ حضرت کپٲرۍ کیٛاہ؟ دوٚپمس، سُہ چھَنہٕ چٲنۍ ذِمہٕ وٲری۔ ژٕ گنٛڈ ہول بانگ پرنہٕ خٲطرٕ، أچھ ٹِٹوارس منٛز توٚت واتناوُن۔ سبحان اللہ۔ تیرے قدموں میں آنا میرا کام تھا، تیرے قدموں میں آنا میرا کام ہے، میری بگڑی بنانا تیرا کام ہے، میری بگڑی بنانا تیرا، سب کی بگڑی بنانا تیرا۔ ہائے، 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 ہائے۔ اللہ، اللہ۔ بلبل صٲب وٲتۍ صُبحس۔ أچھ ٹِٹوار، طے مکان، طے زمان، یا چھُ تُرکِستان، یا چھُ سرینگر۔ سبحان اللہ۔ اسے کہتے ہیں حکومت، اسے کہتے ہیں حکومت، اسے کہتے ہیں ویجیلنس، اسے کہتے ہیں ڈپارٹمنٹ، اسے کہتے ہیں سسٹم۔ بدقسمتی، أسۍ روٗدۍ نہٕ تِم وۄنۍ کینٛہہ۔ ورنہ ہمارے پاس کیا نہیں تھا؟ ہمارے پاس وہ سب کچھ ہے جو کسی اور کے پاس نہیں ہے، پر ہم نے پہچانا نہیں، اس کی قدر نہیں کی، جانا نہیں، ادھر گئے نہیں۔ یہِ چھُ بلبل صٲب گۄڈٕنِچ بانگ پٔر أمۍ ییٚتہِ کٔشیٖرِ منٛز۔ لہذا یہِ تھٲیزیو یاد، بہٕ چھُس تۄہہِ ٹٔرمہٕ وَنان، ٹٔرمہٕ، بیٛاکھ وَنہِ نہٕ یہِ۔ کیٛازِ شعبہ تبلیغس منٛز چھُنہٕ پرٛٮ۪تھ کانٛہہ مُدرِس کینٛہہ۔ ہاں؟ واعظ خوان چھِ، میٖرواعظ چھِ، مُبلِغ چھِ، خۄدایَس حوالہٕ واریاہ، خۄدا صٲب تھٲیِن سارنٕے سلامت، بیٚیہِ دِنکھ تھوٚد تھوٚد عزت، تھٔز تھٔز وٲنٛس، تھوٚد تھوٚد مقام۔ لیکن فیلڈ میں مدرس سب کوئی نہیں ہوتا، اور مدرس ہوں گے بھی تو ایکسپرٹ سب کوئی نہیں ہوتا، ماہر سب کوئی نہیں ہوتا۔ ہمارا ایکسپیرینس ہے 30 سال کا، ہمارا تجربہ 30 سال کا ہے۔ لہذا بلبل صٲب چھُنہٕ یور کٔشیٖرِ آمُت مٔشیٖدِ ہُنٛد بٲنۍ کینٛہہ۔ یہِ چھُنہٕ مٔشیٖدِ ہُنٛد بٲنۍ، اسلامُک بٲنۍ۔ سبحان اللہ۔ مٔشیٖدِ ہٕنٛدِس بٲنٛگِس تہٕ اسلام کِس بٲنٛگِس گژھِ سٲرٕے فرق۔ اسلامُک بٲنۍ، أمۍ پٔر اسلامٕچ بانگ ییٚتہِ۔ اسلامٕچ۔ أمۍ چھُنہٕ زیادٕ کالس کٔشیٖرِ واز پوٚرمُت، صرف 2 ؤرین۔ 52 گٔے 27۔ 2 ؤری ٲسۍ یِم ظٲہری حیاتس منٛز، پتہٕ درٛاے۔ دفن چھِ بلبل لنکر، سرینگر، ألۍ کٔدلہٕ اپارِ۔ صرف 2 ؤرین۔ یِمن ٲخری وق ووت نیرنُک، یِمو أنۍ پنٕنۍ یِم کینٛہہ یار دوست ژاٹہٕ بٲجۍ بُلٲوِتھ، دوٚپُن، کتھا ونو۔ مگر یہِ ٲس کتھ، یہِ ٲس کۄس کتھ؟ نثر بابو، جنگل کھسُن ہا گٔے خٲمی۔ ہے، مےٚ دوٚپ، یہِ آسہِ بٔڑ عبادت۔ او، یہِ ہا ٲس بٔڑ بدنٲمی۔ سر ٲس کرٕنۍ۔ یہِ ٲس کتھ۔ یہِ کتھ وننہٕ خٲطرٕ گٔژھ یتھ گرِ وتھ آسٕنۍ، تیٚلہِ مُژراوہا بخاری شریف بہٕ بیٚیہِ اندٕ۔ بہٕ دپو، یہِ کتھ کپٲرۍ چھِ یِوان؟ مگر چوٗنٛکہِ گرِ چھنہٕ تیٖژ وتھ کینٛہہ، وۄنۍ ونہٕ بہٕ کتھٕے ہوت، بخاری شریف ونہٕ نہٕ بہٕ کینٛہہ۔ کتھا ونو، حضرت حُکُم حض، تۄہہِ چھوا خبر؟ مےٚ چھُ خۄداے تیوٗت پوٚژمُت۔ کیٛاہ؟ مےٚ چھُ خۄداے، بہٕ چھُس تۄہہِ برونٛٹھ کنہِ بِہِتھ یتھ سادٕ لباسس منٛز۔ مےٚ چھُ ییٚتھی بوزنہٕ یِوان، جنتس منٛز کتٮ۪ن چھُ میون محل خان۔ سبحان اللہ۔ کتہِ؟ کتہِ؟ جنتس منٛز۔ اور خۄداے چھُم یوٗت پوٚژمُت، اختیار چھُنم دیُتمُت۔ اگر بہٕ پکان پکان گژھٕ، یِمے پلو لٲگِتھ، دروازٕ مٕژراو تہٕ یا شاہ کٔرِتھ اَژٕ۔ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ مٔرِتھ گٔے خۄش۔ واہ، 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 پیٖر صٲب، واہ، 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 واہ۔ دوٚپنکھ، مگر ایسا نہیں کروں گا۔ یہِ نہ کرٕ نہٕ بہٕ۔ ہتس کیٛازِ؟ کیٛازِ؟ تہ ییٚتہِ چھُ تما یُتُے؟ دوٚپُس، نہ۔ بہٕ نیرٕ دُنیا منٛز، مےٚ کٔرۍزیو دفن گۄڈٕ۔ مےٚ کٔرۍزیو۔ گژھُن چھُ مےٚ توٗرۍ، مگر بہٕ گژھٕ قبرِ کِنۍ۔ بہٕ گژھٕ یپٲرۍ۔ حضرت کیٛازِ؟ دوٚپنکھ، یاد تھٲیِو، اَسہِ متٮ۪ن چھُ آسان اجازت اورَے، مگر أسۍ چھِ وٕچھان سون بادشاہ کپٲرۍ چھُ درٛامُت۔ اللہ، سبحان اللہ۔ اپٲرۍ تور گژھُن چھُ نبی صٲبُن سُنت۔ سبحان اللہ۔ کیٛاہ؟ سُنت۔ اپٲرۍ تور گژھُن چھُ نبی صٲبُن، قبرِ وسُن چھُ نبی صٲبُن سُنت، توے وسہِ بُلبُل صٲب تہِ قبرِ۔ نتہٕ چھُنہٕ بُلبُل صٲبس جنتس منٛز گژھنہٕ خٲطرٕ قبرِ وسُن کِہیٖنۍ۔ یِمے پلو لٲگِتھ پکان پکان گژھٕ، دروازٕ مٕژراو تہٕ اندر اژس۔ سبحان اللہ۔ یہ لوگ ہیں زندہ، 700 ؤری گٔے، یِم چھِ زِندٕ۔ 700 ؤری گٔے، یِم چھِ زِندٕ۔ أتھی نیٚبرٕ کنہِ آسہِ کانٛہہ مۄنجہِ گوٚر، یہِ کَتہِ، دَپہِ، اورٕ کیٛاہ کرنہِ گوٚو؟ پانہٕ چھُ کٕنان مۄنجہِ، پانہٕ کٕنان دُکان، پانہٕ کٕنان دۄد، پانہٕ کران دُکاندٲری، پانہٕ کٕنان سبزی۔ چھِ دَپان، اورٕ کیٛاہ کرنہِ گوٚو؟ سُہ چھُ مردٕ۔ یہِ چھُ مردٕ۔ یہِ ونن وول چھُ مردٕ۔ ہُہ چھُ اصل زِندٕ۔ بے شک۔ کیوں؟ اس کا دل مردہ ہے، شعور مردہ ہے، اس کی فکر مردہ ہے، اس کا ایمان کمزور ہے، اس کا ایمان مردہ ہے، اس کو اپنے مقام کا پتہ نہیں ہے۔ لہذا أمۍ چھِ بیٚیہِ زٕ کتھٕ ونمژٕ، تِم ونہٕ نہٕ وٕنکیٚس بہٕ کینٛہہ، تتھ لگہِ ٹایم۔ أمۍ چھِ بیٚیہِ زٕ کتھٕ ونمژٕ، مگر ہٮ۪س دیُتُن کٲشرٮ۪ن۔ کیٛاہ؟ دوٚپُن، کٲشرٮ۪و، بہٕ نہ چھُس امام تۄہہِ، بہٕ چھُس بٲنٛگۍ۔ بہٕ چھُس بٲنٛگۍ۔ کٲشرو ہٮ۪سسا روٗزیو، کٲشرو کوسا روٗزیو، کٲشرو بیدارا روٗزیو۔ ییٚمِس بٲنٛگِس یہِ عالم آسہِ، یہِ عالم، أمِس بٲنٛگِس پتہٕ ییٚلہِ امام یورٕ یی، تٔمِس امامس کیٛاہ عالم آسہِ؟ سبحان اللہ۔ ہاے، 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 ہاے۔ أمِس پتہٕ واریاہ کٲلۍ گٔژھِتھ آو پتہٕ یورٕ، ہاں؟ امام ربانی، امام ربانی الملقب بعلی ثانی، حضرت امیر کبیر میر سید علی ہمدانی۔ یتھ قومس بٲنٛگۍ یِتھۍ آسن، یتھ قومس امام یِتھۍ آسن، تتھ قومس شوٗبیا مردٕ روزُن، تتھ قومس شوٗبیا لاپرواہ روزُن، تتھ قومس شوٗبیا غٲفل روزُن۔ اب چونکہ میں ٹائم کھاتے کی، اکاؤنٹ کی بات کر رہا تھا، بس کنکلوڈ کر رہا ہوں، 2 منٹ لگیں گے مجھے۔ شاہ ہمدان صٲب آو ختلان پٮ۪ٹھ کٔشیٖرِ واز پرنہِ۔ پیٖر پنٛژال پہاڑس پٮ۪ٹھ وٲتۍ۔ پیٖر پنٛژالس کتہِ؟ پیٖر گلی۔ ییٚتہِ حظ پیٖر گلی چھےٚ نا شُپین ہیٚرِ، تَتھ حظ وَنان پیٖر پنٛژال۔ پہاڑس پٮ۪ٹھ وٲتۍ، اَتھ پہاڑس کھسان کھسان چھُ نالین تہِ ژھیوٚنمُت تہٕ کنہِ پھلیو سۭتۍ چھُ پایہِ مُبارکن خوٗن وسان۔ کیٛاہ چھُ وسان؟ خوٗن وسان۔ ٹائم کنزیومنگ دیکھو بیٹے۔ أکۍ طٲلبن کوٚر عرض، دوٚپُن، پیٖر میانہِ، زوٗن مےٚ، تۄہہِ چھُو پایہِ مُبارکن خوٗن وسان۔ بہٕ حظ ژٹہٕ دستارس أڑ ہن، بہٕ کرٕ اتھ گنٛڈ۔ خوٗن رُکہِ، بہٕ کرٕ اتھ گنٛڈ۔ فرمووُس، ژےٚ چھیا خبر، ییٖتِس کالس ژٕ مےٚ گنٛڈ کرکھ اتھ، اگر تیٖتِس کالس ہُتہِ کلمہٕ بغٲرٕے کانٛہہ موٗد، بہٕ کُس جواب دِمہٕ؟ ییٖتِس کالس ژٕ مےٚ اتھ گنٛڈ کرکھ، یوٗت کال گژھِ لیٹ۔ اگر ییٖتسٕے کالس ہُتہِ کلمہٕ بغٲرٕے کانٛہہ موٗد، سُہ گژھِ میٲنِس یتھ کھاتس، بہٕ پتہٕ کُس جواب دِمہٕ؟ یہِ تھاو خوٗن یِتھے کٔنۍ، پکھ برونٛٹھ۔ پتہٕ ییٚلہِ یِہوے شاہ ہمدان ییٚتہِ واپس درٛاو، کٔشیٖرِ اسلامُک ژونٛگ زٲلِتھ، دیٖن قٲیِم کٔرِتھ، وۄژا بانگ؟ ییٚلہِ یہِ واپس یورٕ درٛاو، أتھۍ بالس پٮ۪ٹھ أکِس جایہِ، یورٕ نیران نیران سپُد یِہُنٛد وفات۔ کیٛاہ سپُد؟ وفات۔ یہِ چھُ زیوٗٹھ قٕصہٕ۔ ختلانٕکۍ ٲسۍ کینٛہہ حضرات سۭتۍ، یِمو تُل یہِ وۄنۍ صندوٗقس منٛز، یِہُنٛد جسدِ مُبارک نکھس۔ یِمن لٔگۍ 6 رٮ۪تھ واتنس ختلان۔ کٔژ؟ 6۔ ذی الحج گُزرے شاہ ہمدان صٲب ییٚتہِ، تہٕ 6 رجب وٲتۍ یِم کوٚت؟ ختلان۔ ییٚلہِ ختلان منٛز تابوٗت شریٖف پتھر تھووُکھ، سٲرسٕے ختلان کِس شہرس پھیوٗر خۄشبو۔ سبحان اللہ۔ اسہِ چھُ گرِ مردٕ مران، شامس کالہٕ اگر ژیٖرۍ موٗد، صُبحس تام چھِ أسۍ أنٛدۍ أنٛدۍ ترٛیٚیہِ پھِرِ عطر چھکان، بیٚیہِ مُشکہٕ تہِ زالان، تیٚلہِ تہِ چھُ بسترس مُشُک آسان۔ تیٚلہِ تہِ چھُ بسترس، کیازِ أسۍ چھِ پھیٖرمٕتۍ۔ پھیوٗرمُت سیُن۔ أسۍ چھِ پھیوٗرمُت بتہٕ، پھیوٗرمُت سیُن۔ اَسہِ یی یِہوٚے مُشُک۔ اَسہِ یی۔ سُہ اوس تازٕ نظام، تازٕ وجوٗد، تازٕ دیٖن، تازٕ ایٖمان، تازٕ نوٗر۔ 6 رٮ۪تھ گٔے توٚت وٲتِتھ۔ جسدِ پاکس اوس نہٕ کِہیٖنۍ گوٚمُت، مُشُک پھیوٗر سٲرسٕے ختلان۔ سبحان اللہ۔ لہذا دوستو، maintain yourself. Audit yourself, audit your time. پننِس وقتس تھٲیِو حساب، دۄہس راتس تھٲیِو حساب، گھنٹن تہٕ لمحن تھٲیِو حساب۔ بیٹے، زندگی کا کھاتہ تو ڈیبٹ ہونا ہے، یہ گھڑی رکتی نہیں ہے، یہ تو ڈیبٹ ہوگا۔ بس واچ اس پہ کرو، ادھر ڈیبٹ ہو گیا، کہیں کریڈٹ ہوا بھی کہ نہیں؟ ہاں؟ تو اب اس کے لیے تو اگلا کھاتہ کھولنا پڑے گا نا۔ ڈیبٹ کا کھاتہ پہلے سے کھلا ہے، یُتھُے ماجہِ زاو، ڈیبٹُک کھاتہٕ کھُلیو تمے دۄہ۔ اب کریڈٹ کا کھاتہ کھولنے کے لیے تلاش کرو، کھل جائے گا کہیں نہ کہیں۔ اللہ پاک نصیب کرے گا۔ اللہ تعالیٰ تھٲیِن تۄہہِ سلامت، بستی سلامت، نوجوانن سلامت۔ صلی اللہ علیک یا رسول اللہ۔